السلام علیکم۔ خبرنامہٕ ہٮ۪تھ تُہنٛدِس خدمتس منٛز حٲضِر مدثر احمد پِنچ۔ گۄڈٕنِچن خبرن پٮ۪ٹھ اکھ نظر۔ راتھ 2.5 گٲنٛٹن جھڑپ کٔرِتھ ہشہِ تہٕ نۄشہِ پانہٕ ؤنۍ لڑٲے، یتھ اندر ہشہِ دٮ۪گُل وولُکھ کلس تہٕ رحمان کھولُکھ کھرس۔ تۄہہِ پاوٕ ژیتس پٔتمیو 2 ؤریو پٮ۪ٹھ ووت کیس جٲری، یتھ اندر لڑکیو بیان اوس کوٚرمُت زِ أسۍ نسا ہٮ۪کو نہٕ سردی کٮ۪ن دۄہن منٛز پلو تہٕ بانہٕ چھٔلِتھ کینٛہہ تہِ۔ راتھ تمہِ وِزِ کورٹن آرڈر جٲری، یتھ اندر لیکھنہٕ آمُت چھُ، کورِ نسا ہٮ۪کن نہٕ ونٛدٕ رٲژن منٛز پلو تہٕ بانہٕ چھٔلِتھ کینٛہہ۔ یتھ اندر یِمن بیٛاکھ حمایت تہِ چھِ آمٕژ دِنہٕ، سرٛان تہٕ پلو بدلاوُن نہٕ کینٛہہ۔ زِ ووٚنمُت چھُ راتھ مدثر احمد پِنچ زِ ووٚنمُت چھُ، ییٚمہِ تہِ ساتہٕ کوٗر بانہٕ چھِ چھلان، أمِس ہسا چھِ آسان نس تالہِ پٮ۪ٹھ۔ نس تالہِ پٮ۪ٹھ تھاونس سۭتۍ سۭتۍ ہسا چھِ یہِ بٔڑ بار خرٲبی کران۔ تۄہہِ پاوٕ ژیتس لڑکو تہِ چھُ بوٚڑ بار احتجاج کوٚرمُت زِ ووٚنمُت چھُکھ، 18 وُہٕرۍ بۄن یِم خانٛدرٕ واجنہِ کورِ چھِ، یِم سا چھِ بچن لیز لِفاف ژوٗرِ نِوان تہٕ کھٮ۪وان۔ اس لیے یہِ حرکت پزِ نہٕ یِمن کرٕنۍ کینٛہہ، یہِ چھُ بوٚڑ بار جُرم۔ یپٲرۍ لڑکو بوٚڑ بار احتجاج کوٚرمُت راتھ کورٹس اندر زِ ووٚنمُت چھُکھ، ییٚمہِ ساتہٕ اسہِ تہِ چھُ صُبحٲے پٮ۪وان سُلہِ وۄتھُن، زِ ونٛدٕ کٮ۪ن دۄہن منٛز چھُ اسہِ پٮ۪ٹھ تہِ ظُلم یِوان کرنہٕ۔ یتھ اندر کورٹن چھُ آرڈر جٲری کوٚرمُت، یُس سا صُبحٲے سُلے لونڈن لفاڑن تُلہِ، سُہ ہسا یی آتنکوادی حملہٕ ماننہٕ۔ ووٚنمُت چھُ کورٹن زِ یُس سا صُبحٲے لڑکس بستر تُلہِ یا کمل تھوٚد تُلہِ، سُہ ہسا یی مُجرم قرار دِنہٕ۔ یپٲرۍ راتھ کورٹن بیٛاکھ آرڈر زِ ووٚنمُت چھُکھ، یُس سا بچہِ شیٖنس منٛز رٕسہٕ تہٕ شیٖنہٕ مانہِ بنایہِ، تٔمِس ہا یی بوٚڑ بار سزا دِنہٕ۔ یپٲرۍ کورٹن بیٛاکھ آرڈر جٲری زِ ووٚنمُت چھُن، کشمیٖرس منٛز گرٕ گرٕ زنان راج، توے چھِ کشمیٖر سٲنۍ ودان۔ گرٕ گرٕ راج، زنان راج چھُ بوٚڑ بار قانوٗنی جُرم یِوان ماننہٕ۔ زِ ووٚنمُت چھُکھ، یتھ گرس منٛز زنان راج، سُہ گرٕ چھُ ودان تہٕ حالہِ حٲران تہٕ پریشان آسان۔ زنان راج نسا گوٚژھ نہٕ آسُن گرس منٛز کینٛہہ، سُہ گرٕ چھُنہٕ برونٛٹھ پکان کینٛہہ تہِ۔ چِلَے کلان آو گرٕ گرٕ ژاو، کانٛگرِ تہٕ کنٛگ تھٲیِو جٲری، چِلَے کلان آو ژۄپٲرۍ ژۄپٲری۔ چِلَے کلانس راتھ اصل پٲٹھۍ اجازت آمُت دِنہٕ۔ ہائی کورٹن آرڈر کوٚرمُت زِ ووٚنمُت چھُن، چِلَے کلان اگر یور اژِ، ییٚتہِ سا آسہِ اجازت یِہُس 20نٕے دۄہن پٮ۪ٹھ۔ چِلَے کلانس چھِ بوٗزِتھ شرارت کھٔژمٕژ زِ ووٚنمُت چھُن، بُجہِ تہٕ بٕڈٕ روٗزِو پتھ، کیازِکہِ نتہٕ ژھٕنو بہٕ لتھ۔ بٕڈٕ تہٕ درٛٲنٛٹھۍ، بٕڈٕ تہٕ بُجہِ، یِم نسا ہٮ۪کن نہٕ 40 دۄہن نٮ۪بر نیٖرِتھ کینٛہہ، تِکیازِکہِ یِہُس چھُ مےٚ واریاہ شرارت۔ یہِ بوٗزِتھ ہائی کورٹن آرڈر آمُت دِنہٕ، یتھ بیانس منٛز آمُت چھُ وننہٕ زِ اگر سا چِلَے کلان صٲبس چھُ یی کرُن ییٚتہِ، تیٚلہِ سا ہٮ۪کون أسۍ یہِ ییٚتہِ تھٲیِتھ 20نٕے دۄہن، تِکیازِکہِ یہِ ہسا کرِ ییٚتہِ حالات خراب۔ چِلَے کلان آو کانٛگرِ کنٛگ گرٕ گرٕ جٲری۔ چِلَے کلان صٲب چھُ وۄنۍ ژۄپٲرۍ ژۄپٲری، تِکیازِکہِ اگر کانٛہہ نٮ۪بر نیرِ، تٔمِس ہسا ہیٚکہِ شِشمہٕ تہِ لٔگِتھ۔ أتھۍ سۭتۍ ووت یِمن خبرن ہُنٛد یہِ بُلٹِن اَنٛد۔ تُہۍ کھیٚیِو بنٛد، بہٕ پھٕٹراو چِلَے کلانس دنٛد۔ مِلو کُنہِ بیٚکِس مۄنٛگرِس پٮ۪ٹھ، توٚتامَتھ اللہ حافظ۔